نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى تبارك في القرآن المجيد بعد أعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفثه بسم الله الرحمن الرحيم فسبح بحمد ربك وكن من الساجدين واعبد ربك حتى يأتيك اليقين وقال الله تعالى في موضع آخر ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا وفي الحديث عن سهل بن سعد الساعدي رضي الله عنه قال نظر النبي صلى الله عليه وسلم إلى رجل يقاتل المشركين وكان من أعظم المسلمين غناء عنهم فقال من أحب أن ينظر إلى رجل من أهل النار فلينظر إلى هذا فتبعه رجل فلم يزل على ذلك حتى جرح فاستعجل الموت فقال بزبابة سيفه فوضعه بين ثديه فتحامل عليه حتى خرج من بين كتفيه فقال النبي صلى الله عليه وسلم إن العبد ليعمل فيما يرى الناس عمل أهل الجنة وإنه لمن أهل النار ويعمل فيما يرى الناس عمل أهل النار وهو من أهل الجنة وإنما الأعمال بخواتيمها رواه البخاري اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين تمام تعریف حمد و ثنا شکر سپاس تمس رب العالمین سن خاطر یم رب العالمین سن محلت زندگی دراز کر اور ونکنس یت مسجد شریف اندر مسجد انور اندر خطبہ بوزن خاطر تو بوزن خاطر جمع گمت
اَمہِ پَتہٕ ٲسِن بے شُمارو بے کِنار دروٗد و سلام برذاتی اقدس و اطہری جِنابِ محمد عربی صلی اللہ علیہ وسلم، یِمو ٲسۍ باخبر چھِ کٔرمٕتۍ تَمہِ پیغام نِش یُس پیغام تِمن نِش ترٛووُہَن ؤرۍیَن ہٕنٛزِ مُبارک زِندگی اَنٛدر آو عرشہِ کِس آب سٕنٛدِ طرفہٕ نٲزِل کَرنہٕ، اور یُس پیغام تِمو مِن اَن اُمَتَس تامَتھ واتنو۔ مُسلمانو، ماہِ رمضانُن مُبارک رۄخصت گٔمتِس گٔے آز 3 دۄہ۔ آز چھُ 3 شوال المُکرم 1445، لیکن مُسلمانن ہُنٛد طرزِ عمل وٕچھِتھ چھُ باسان زِ زن چھُ اَسہِ یوٗت جلدی یہِ برکت وول رٮ۪تھ گُزریومُت۔ اَتھ برکت وٲلِس رٮ۪تَس اَنٛدر کیٛاہ اوس مُسلمانَن ہُنٛد طرزِ عمل؟ اَتھ برکت وٲلِس رٮ۪تَس اَنٛدر ٲس اَسہِ سٮ۪ٹھاہ جوش و خروش سان اللہ تعالیٰ سٕنٛدِس عبادتَس اَنٛدر مصروٗف تہٕ مشغوٗل۔ اَتھ رحمت کِس رٮ۪تَس اَنٛدر ٲس اَسہِ ایمان و احتِساب سان اَمہِ کٮ۪ن مُبارک دۄہَن اَنٛدر ییٚمہِ آیہِ روزدار آسان کہِ اَسہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ تَسٕنٛدِ حُکمہٕ سۭتۍ حلال کھٮ۪ن چٮ۪ن تہٕ حلال طٔریٖقو جِنسی ضٔروٗریات پوٗرٕ کَرٕنۍ تہِ پانَس پٮ۪ٹھ حرام کٔرمٕتۍ، اور اَمہِ ماہِ مُبارکہٕ چٮ۪ن نورٲنی رٲژَن ٲسۍ أسۍ ایمان و احتِساب سان ییٚمہِ آیہِ قیام اللیل کَران کہِ أسۍ ٲسۍ تہجُد پَران تراویح ہِنٛز شکلہِ اَنٛدر، اور باقٲعدگی سان ٲسۍ تِلاوَتہِ قُرآنِ حکیٖم کَران، اور تقریٖباً آسہِ نہٕ سُہ کانٛہہ مُسلمان ییٚمۍ نہٕ اَتھ مُبارک رٮ۪تَس اَنٛدر آسہِ اَکھ ختمہِ قُرآن کوٚرمُت۔ اَتھ ماہِ مُبارکَس اَنٛدر ٲسۍ نہٕ أسۍ نہ صرف فرٲیض انجام دِوان بلکہِ اوس نوافِلَن ہُنٛد اہتمام تہِ انصرام۔ صدقات و خیرات ادا کرنس منٛز ٲسۍ أسۍ بڑٕ چڑ کر حصہٕ نِوان، پوٚز وَنُن، دیانتدٲری ورتاوٕنۍ، نفسس تزکیا کرُن، غرضے کہِ ہر کُنہِ صالح عملہِ ہُنٛد اوس نہ صرف اہتمامٕے یوت بلکہِ اوس مُسلمان صالح عمل انجام دِنس منٛز اکھ أکِس برونٛٹھ نیرنٕچ کوٗشِش کران۔ آز چھُ 3 شوال المُکرم، یتھ اندر سانہِ زندگی ہٕنٛدۍ قۭمتی لمحات چھِ گُزران۔ ماہِ رمضان المُبارک مُبارکس اندر یِم قۭمتی لمحات أسۍ گُزاران ٲسۍ تِم تہِ سپٕدۍ رۄخصت، اور یَتھ شوال المُکرمس اندر أسۍ وُنیُک تامَتھ پنٕنۍ زندگی ہٕنٛدۍ قۭمتی لمحات چھِ گُزاران یِم تہِ سپدن رۄخصت۔ یِم رٮ۪تھ تہٕ ہفتہٕ، یِم گرِ تہٕ یِم لحظات تہٕ لمحات، یِم دۄہ تہٕ یِم رٲژ، یِم روزن گُزرن، لیکِن اَتھ اندر چھُ سانہِ خٲطرٕ دعوتی غور و فِکر۔ دعوتی غور و فِکر کیٛاہ چھُ؟ دراصل وٕچھ یِم رٮ۪تھ تہٕ یِم ہفتہٕ، یِم دۄہ تہٕ رٲژ، یِم
گرِ تہٕ مِنٹھ یِم لمحات تہٕ لحظات سانہِ زندگی پٮ۪ٹھ. یی چھُ خالقہِ لیل و نہار فرماوان جل شانہ یقلب اللہ اللیل و النہار. اللہ تعالیٰ چھُ دۄہ تہٕ روز بدلاوان, راتن تہٕ دۄہن ہُنٛد بدلُن. اتھ چھِ أسۍ جیوگرافِکل لینگویج اندر ونان ڈیلی روٹیشن, روزانہ گردش. لیکن اللہ تعالیٰ چھُ فرماوان ان فی ذلک لعبرۃ لأولی الابصار. رب العالمین فرماوان بے شک چھُ اتھ یِم یِم رٲژ تہٕ یِم دۄہ چھِ بدلان اتھ اندر چھُ پوٚش تھاون والٮ۪ن ہٕنٛدۍ خٲطرٕ عبرت, دعوت غور و فکر. دراصل چھِ یہِ گردِشہِ لایل و نہار اسہِ یہِ ژینوٕنۍ دِوان یِم رٲژ تہٕ دۄہ چھِ تُہنٛزِ زندگی منٛز بسان. گاشل تُجے گڑیال دیتا ہے منادی, گردوں نے گڑی عمر کی ایک اور گٹھا دی. یہ تہنٛز زندگی چھِ یہِ چھِ دراصل اختتامس کُن پکان. أسۍ ووٚن بُزرگن دوٚپُن صبح ہوتی ہے شام ہوتی ہے. أسۍ گنٛزراوان آز چھُ جمعہ, پگہہ چھُ بٹوار, کٲلکیتھ چھُ آتھوار. أسۍ چھِ دۄہ تہٕ گرِ گنٛزراوان, أسۍ چھِ لحظات تہٕ لمحات گنٛزراوان, مگر یہِ دپان صبح ہوتی ہے شام ہوتی ہے. یوں ہی زندگی تمام ہوتی ہے. أسۍ چھِ دپان گٲر صبح تیزی سان پکان, وۄنۍ بجے ییٖژ, مگر دراصل چھِ تُہنٛز زندگی اختتامس کُن پکان. یہِ راتھ تہٕ دۄہ چھِ دراصل سٲنۍ زندگی یۄس وارٕ وارٕ گُزران چھِ, یۄس زندگی وارٕ وارٕ اختتام پذیٖر چھِ سپدان. ہو رہی ہے زندگی مِثلے برف کم, رفتہ رفتہ چُپکے چُپکے دھم بدل. ایک غیر مسلمن لیٚچھ کِتاب, أمۍ لیوٚکھ اتھ کِتابہِ اندر سڈنلی آی رِیلایز دیٹ دَ ڈیز کمِنگ اینڈ گوئنگ آر ماے لایف. وٕچھو غیر مسلمن ہُنٛد غور فکر اتھ چیٖزس پٮ۪ٹھ, روزانہ گردِش پٮ۪ٹھ, ڈیلی روٹیشنہِ پٮ۪ٹھ. کِتھ پٲٹھۍ چھِ یِم پننہِ اندازٕ نصیحت حٲصِل کران, دپان مےٚ ہسا کوٚر رِیلایز, اچانک آو میٲنِس ذہنس اندر دَ ڈیز کمِنگ اینڈ گوئنگ, دۄہن ہُنٛد یہِ یُن تہٕ گژھُن, یہِ چھِ میٲنۍ زندگی, یہِ چھِ میٲنۍ زندگی. اور سانہِ زندگی ہٕنٛز یِم رٲژ تہٕ دۄہ چھِ تیزی سان چلان. یوٗتاہ قیامت نزدیٖک یی, یوٗتاہ قیامت قریب یی, تیوٗتاہ تیز روزن یِم رٲژ تہٕ دۄہ چلان. کوتاہ تیز چلان؟ پیشن گویی فرمٲو ترمذی شریف کِس یتھ حدیث مبارکس اندر رسول اکرم صلی اللہ علیہ وسلم, غیب کلیم اوسُکھ نہٕ, وما ینطق عن الہوا ان ہوا الا وحی. یہِ کیٛاہ سا بولان ٲسۍ کایناتٕکۍ امام صلی اللہ علیہ وسلم, تہِ ٲسۍ وحی مُطابق بولان. اتھ تحت کٔرٕکھ پیشن گویی خادمِ رسول انس بن مالک رضی اللہ تعالیٰ عنہ چھِ روایت فرماوان, فرمو رسول اکرم صلی اللہ علیہ وسلم لا تقوم الساعت حتى يتقارب الزمان, فرمو توٚتتھ تامتھ یی نہٕ قیامت, حتى يتقارب الزمان, یوٚتتھ تامتھ نہٕ وقت نزدیٖک واتہِ, فتكون السنة كالشهر. مسلمانس باسہِ اکھ ؤری باسیٚس أکِس رٮ۪تس برابر, وشہر کل جمعہ, اور اکھ رٮ۪تھ باسیٚس أکِس ہفتس برابر, أکِس جمعہس برابر.
وتكون الجمعة كاليوم اور اخ بخت باشمس اچس دوس برابر ويكون اليوم كساعة اور اخ دو باشس اچس گنٹس برابر وتكون الساعة كالزرمج بالنار فرموك اخ گنٹ کوتا باشس یوزر اخ نار تمبر چھ وتن پت یس وتن چھ پت سچی چھت گسن یتی باشمس یہ گنٹ مقصد کیا چھو گردش لیل و نہار رب العالمین جل شانہ چھ فرمان سورۃ الفرقان آیت نمبر 2 اندر وہو الذی جعل اللیل والنہار خلفا اور سی رب العالمین چھ سو یم رات دو آخ کس پتہ یل وول بن لمن اراد یذکر او اراد شکورا فرماون تمس شخص سند خاطر اس نصیحت کر حاصل یا تم سند خاطر اس شکر یس ادا کر اس ان زندگی ہند لمحات قدر یس کر تسند خاطر نصیحت تسند خاطر نصیحت مسلمانوں کیا گردش لیل و نہار نش یہ نصیحت حاصل کرن تو یہ ان زندگی ہند قیمتی لمحات قدر کرن کہ ون گئی صرف 3 دو ماہ رمضان المبارکس گزریمتس کہ اس ہز مساجدن تہ چھٹی کر مسجد مرسی خاں ہے کہ نمازی نہ رہے یمن ماہ رمضان المبارکس یمن ماہ رمضان المبارکس اندر تکبیر اولا تو اس کو فوت گسن یمن ماہ رمضان المبارکس اندر تکبیر تحریمہ تو اس فوت گسن آج سے تم فرض ادا کرنے نش تے گف یہ پرسو مساجدن ہند امام آج کتیا سی چھ فجر ساس رمضانس من کتیا سی چھ فجر فجر اندر باقی وقتن اندر کتیا سی چھ مسلمان یم ماہ رمضان اندر اس کیا سوئی تعداد ونکنس یس شوال المکرمہ اندر تھی یت ماہ رمضان المبارکس اندر مسلمان اس پانچ وقت نماز ادا کرنے خاطر دکان ترائیت دفتر ترائیت تجارت ترائیت کاروبار ترائیت گوڈنکی صفس جائے رٹا آز کود گئی تم گوب آز کت چھ تم مسلمان یہ حال چھن عام مسلمانن ہند یوت کی ات من دینی جماعتن ہند عہدہ دار تہ ذمہ دار تہ شامل یہ حال چھ باقی اعمال صالحاتن ہند تہ یتھے ماہ رمضان المبارک درو عبادت سوری جوش و خروش گو یہ گو مشت گویا ماہ رمضان المبارک کی یم رس تو دو یم اس زن خدان رسید پن وترن ہند پٹ یم ہوا نی وڈے ماہ رمضان المبارک کی یم دو تو رس اس زن تے تم روحانی بلبل یمن ہز خوش کن آواز خوش سرسریری آواز یم اس دلس شاد کرن لیکن تم گئی خاموش مسلمان سند یہ طرز عمل چھو یہ منافقان طرز عمل یہ منافقان طرز عمل یہ طرز عمل چھو یہ دوکھ بازی امی منافقان طرز عملک دوکھ لگی نہ اللہ تعالیٰ ہس اور نہ لگی مومنن کیازکہ اللہ تعالیٰ چھ فرماون یخادعون اللہ والذین آمنوا یہ منافقین چھ اللہ تعالیٰ ہس تو مومنن دوکھ دیون کہ اس چھ مسلمان اس چھ فرما بردار وما یخدعون الا انفسهم وما یشعرون یم چھ اللہ تعالیٰ ہس دوکھ دیون کی یم چھ مومنن ام سچن ام روی سچن دوکھ دیون کی بلکہ چھ پنس پانس دوکھ دیون لیکن ایمن چھ امی شعور کی فی قلوبہم مرض یعنی دلن اندر چھ بیمار فزادہم اللہ مرضا اور یہ
بیمار چھ اللہ تعالی ہن یہند خاطر بڑامز ولہم عذاب علیم اور یہند خاطر آس دگ تلون عذاب رب العالمین بچین تمام مسلمانن دگ تلونی عذاب نش مسلمان سن یہ طرز عمل چھ بہرحال یہ غلط کیاز کہ یس اللہ سبحانہ و تعالی ماہ رمضان کو رب چھ سوئی چھو ماہ شوال تو باقی رتن ہن تہ رب اس یمس اللہ تعالی سنز عبادت اس کرن ماہ رمضان المبارکس اندر تسنز عبادت کرن حکم چھ اس باقی رتن اندر رب کائنات سنز عبادت چھن یہ چھن سیزنلی کی یہ چھن موسمی کی یہ چھن صرف ماہ رمضان المبارکس اندری ہوت کی بلکہ چھ مرن کس دمس تام یہ رب العالمین فرماون تلاوت شدہ آیت مبارکن اندر فسبح بحمد ربک اے مانو بندو پنس رب سنجو تعریف و سوچ کریو تسبیح بیان تحیات کریو بیان زبانی عبادت کرنس من تھویو پنن زیو تر وکم من الساجدی وکم من الساجدی اور تسنج بارگاہ اندر روزو سجد کرن جبین نیاز روزو خم کرن تسنجن حکمن بروٹ کن روزو گردن جکوئے تسنج روزو بدنی عبادت کرن کتان روزو کتان روزو عبادت کرن یہ تو تامت ماہ رمضان جو بس اس دعوت گور فکر ایت اندر اللہ سبحانہ و تعالیٰ سے فرماون یہ نہ چھ عبادت سیزنلی کی بس ماہ رمضان اندر ہائیو عبادت جوش خروش لیکن ماہ رمضان سب جو رخصت اور پتہ ہائیو سرد مہری اتھ اندر فرماون وعبد ربک حتی یاتیک الیقین اللہ تعالیٰ سے عبادت کریو تو تامت یہ تو تامت تو موت ہی وچھو قرآن مجید اندر اگر مسلمان زانون آسے کہ قرآن مجید ساری آیات کت پٹھن چھ اللہ تعالیٰ سنی طرف اور تم کت پٹھن چھ حق صداقت اس پٹھن مبنی تمس پزی قرآن مجید چھ آیت یاد تھاون کل نفس ذائقت الموت یت پٹھن اس آیت اس پٹھن اس یقین چھ یت پٹھن گسے باقی آیاتن پٹھ اس یقین آسن اس لیے یقین کرنی ساری کھتن عظیم آیت یا زن چھ کل نفس ذائقت الموت اوے فرمو یت چھس رب کائت کائنات حتی یاتی عقل یقین حتی یاتی عقل موت ون نہ کہ یوت تام تی یقین پود گس یت تام تی سو موت بوس کن واتی یم کس اکس یت بارس من کس اکس شک چھن کہ یہ کیا یی نہ بہرحال پنس رب سنز ہر کن قسم چ عبادت زبانی عبادت بدنی عبادت مالی عبادت گسو اس روزی مرن کس دمس تان کرن پنی ساری زندگی گسو اس پنس رب سنجس عبادت اندر تسنز بندگی اندر گزارن امی زندگی ہن سے تیلی شوب یلی امی زندگی ہن اکھ چو یلی امی زندگی ہن اکھ لمحہ یلی امی زندگی ہند اکھ قیمتی لمحہ اللہ تعالیٰ سنز عبادت کرنس مز گزرے اور ذرا برابر اکس اشارس برابر تی ہکو نا اس آت مز تغافل کرت کی مسلمانو یس حدیث مبارک میں تہی بروٹ کن پور اس کرو ات پہ غور فکر اس وچھو کیا چھ فرماون صادق المصدوق محمد رسول اللہ صلی اللہ علیہ وسلم عن سہل بن سعد ساعدی سہل بن سعد ساعدی رضی اللہ تعالیٰ عنہ چھ فرماون قال نظر النبی صلی اللہ علیہ وسلم الی رجل یقاتل المشرکین فرماون نبی اکرم صلی اللہ علیہ وسلم وچھ اکھ شخص اکھ یس مشرکین سچ لڑن اکس غزوس اندر اس مسلمان سچ لڑن قتال اس کرن قتال فی سبیل اللہ اس کرن وکان من اعظم المسلمین غناء عنہم
یوس تمو مسلمانو اندر یم مسلمان اللہ تعالیٰ ہن گنی اس کرمت یم زن مالدار اس اللہ تعالیٰ ہن بنامت فقال اجی فرمو کائنات امامن صلی اللہ علیہ وسلم من احب ان ینظر الى رجل من اہل النار فلینظر الى هذا اے میانے صحابہ تہ مس وچن پنہ زندگی اندر جہنمی سوچن یم شخص کو اس مشرقین ست لڑن اس قتال فی سبیل اللہ کرن امس اس ناو باقی احادیث مبارکن اندر آمت قزمان فتح بی اہو رجل یل صحابت الکرام بوز یہ ہے یہی اللہ تعالیٰ سی وتہ مز لڑن یہ کیا دلیل یہ امس کس چیز بنائی جہنمی یہ کت پہ اہل النار اندر اتی گو اخ شخص اک یمس ناو اس اقسم رضی اللہ تعالیٰ عنہ فتبعہ رجل اچھا آمد اخ شخص رود امس پتہ یہ وچن خاطر یہ کس چیز کر یم سی جہنمی بن فلم یزل علی ذالک راوی کرن بیان کہ یہ اقسم رضی اللہ تعالیٰ عنہ رود امس سچ سچ حتی جری ہے یوتھ تام یہ شخص گو زخمی فستا جل الموت مگر ام کر یہ زخمی گو امس گو زخم برداشت کہ فستا جل الموت ام کر موت یہ نس اندر اجلا جلدی فقال بزبابت سیفہ فوضعہ بین صدیہ ایم ترو تلوار ہن دار تلوار ہن تیز طرف ترون پنس سینس درمیان اچی فتحمل علیہ ام پتن ترون ات تلوار ہندس ات تیچس پٹھن ترون بار حتا خرج من بین کتی فائی یوت تامت یہ تلوار درائے ام سنزو شانن درمیان فقال النبی صلی اللہ علیہ وسلم ان العبد لا يعمل فيما يرى الناس عمل اهل الجنه فرمان کائنات کے امام صلی اللہ علیہ وسلم بے شک سو اخ بندے خدا ضرور عمل کرن سا فيما يرى الناس عمل اهل الجنه لوک سے جانن یہ چھ جنتی عمل لوکن ہندن نظرن بوٹ کون چھ جنتی عمل کرن و انه لمن اهل النار مگر احسن فسو جہنمی ہوتے وَيَعْمَلُ فِيمَا يَرَى النَّاسُ عَمَلَ أَهْلِ النَّارِ وَهُوَ مِنْ أَهْلِ الْجَنَّةِ اور لوگ کوئی وچن یہ جہنمی کام کر یہ سو عمل کر اس انسان جہنم سے واتن مگر آسن سہ اہل جنتو اندر جنتی لوکو اندر ام پت فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم وَإِنَّمَا الْأَعْمَالُ بِخَوَاتِيمِهَا عملن ہند دار مدار چھو اختتامس پہ عملن ہند دار مدار چھو اختتامس پہ یم حدیث مبارک تل چھو یہ مقصد مدا سمجھ یوت تامت اکس مسلمان سنز زندگی ہند خاتمہ سپدی توت تامت چھو تس خیال تھاون کہ تسنز زندگی ہند اک اک لمحہ گسی اللہ تعالیٰ سن فرما برداری تو تسندس عبادتس اندر گزرن اگر ام احتیاط اگر ام شخص زخمن ہن دگ آ برداشت کرم اور اگر امس ام یت چیزس پہ عمل آرم زن نبی اکرم صلی اللہ علیہ وسلم اس خود کشی کر پن پان ہلاکت من ترائے سہ ہسا روز یم اوزار سہ روز خودکشی کر تمہ اوزار سی روز سہ قیامت تام سہ پانس عذاب واتن یوت تام قیامت برپا سپدہ مسلمانوں یس اس محنت تو مشقت کر ماہ رمضان المبارکس اندر سو محنت تو سو مشقت چھ توت تام رائے گان تو ضائع یوت تام تمیک رچر وچو باقی کہن رتن ہر ایک مسلمان کر ماہ رمضان المبارکس اندر اللہ تعالیٰ سنز عبادت کرنس من محنت مشقت ہر ایک مسلمان رود یم آئے ات مبارک رتس اندر
اللہ تعالیٰ سن فرما بردار کہ اللہ تعالیٰ ہن کرس حکم حلال چیز تراورک ام تروی حلال چیز ام عملو حکم تا اپنون حکم حضرت رب العالمین سن مسلمان رود فرائض انجام دیون ام کرود پابند نواسنن ہن کرن احتمام صدقات و خیرات تس مزوس آخر کس بوٹ سبقت کرن قرآن مجید روز پرن تو سمجھن آخر کس رود ہمدردی کرن منن تو محتاجن رود غم گساری کرن مساجد کرے پانچن وقتن آباد پانچن وقتن تھو مسجد شریف آباد تقوی تو تزکیے نفسش کر برابر ترہن دوہن ٹریننگ اپز ونن تو اب جس پٹھن عمل کرن نشن کور اجتناب غیبت تو بہتان تراشی ترو امنش کور پرہیز الغرض اسہ ساروی کر پن استداد تو استطاعت مطابق کوشش کہ اس گوس روز روزن ذات ذل جلال حضرت اللہ جل شانہ جل ذکر اس کر کوشش کہ سون اکھ حرکت گوس اللہ سبحانہ و تعالی پنس عبادت اس اندر شمار کرن اور یہ عبادت گس بہر صورت نبی اکرم صلی اللہ علیہ وسلم ہندس اتباعس منزن گزرے لیکن یہ محنت تو مشقت گس نہ وائے رائے گان تو ضائع گھن یہ گھن گھن کی ات گھن تمس خاتون ہز ہس باش گھن یس محنت تو مشقت سان یئر اس کٹن اور یئر کٹت چھن پنس یئرس ات محنت ٹک ٹک کرت یس نے آیت مبارکہ دویم آیت مبارکہ تو بوٹ کن بیان کر فرماون چھ رب کائنات ولا تکونو ما بنو کلتی نقزت غزلہ تمس خاتون ہی پٹ نقزت غزلہ یم پیر کو بڑ محنت مشقت سان ممباج قوت انکاسا یم پنس ات یارس کو ٹک ٹک تم پت محنت مشقت سان یئر کچت اللہ تعالیٰ سن فضل کرم ست یم نیکی اس ماہ رمضان المبارکس اندر جمع کر یم نیکی اس ات اندر جمع کر ساری کھوت زیادہ اس تقوا تو تزکیہ روزن ہند ذریعہ حاصل کور اس تقوا تمام نیکین ہند مجموعہ چھ اگر اس معلوم چھ یسن کرن زی اس تقوا حاصل گمت ماہ رمضان المبارکس اندر سون تقوا چھا محفوظ یس اس ٹریننگ کر برابر کنترہن دہن تم ٹریننگ دتا اس تقوہ پھل تم سی گوا اس تقوا حاصل خلیفہ چہرم علی رضی اللہ تعالیٰ عنہ کرن بیان تم فرماون تقوا ہی خوف من الجلی تقوا چھو اللہ تعالیٰ کھوچن ناؤ اگر ماہ رمضانس اندر اس اللہ تعالیٰ کھوچن کیا شوال المکرمہ من کھوچن اللہ تعالیٰ اتھے پاٹھ ول عمل بالتنزیل فرماون عمل گھس آسن قرآن حدیثس مطابق ماہ رمضان المبارکس اندر تھو اس خیال سون عمل گھس قرآن حدیثس مطابق آسن کیا اس شوال المکرمہ اندر تے قرآن حدیثس مطابق پن عمل بناون اتھے پاٹھ تریم چیز فرمان ول استعداد لیوم الرحیل سفر آخرت کی دہ خاطر تیاری یس تیاری شد و مد سان کرن ماہ رمضان المبارکس اندر کیا سو استعداد سو سب تم سفر آخرت خاطر اس ونکینس تہ تیاری کرن کنہ نہ ول قناعت ژورم چیز فرمو ول قناعت بالقلیل کم سی پٹھ قناعت کرن وچھو ماہ رمضان المبارکس اندر کوتا اس برکت رب العالمینن کرمز ات مبارک ریتس اندر اس پٹھ کہ تہ وچھو کہ اگر انسان اہ کلو پاو کلو پاو تمل آسا کھیون مگر ماہ رمضان المبارکس اس اڈی پا تو وچھو برکت کیا اس ات اندر اور اگر یہ چیز اس قناعت یس مشوال المکرمہ اندر تیل کامیاب تو کامران گئی نت گھو اس زانن کہ ہمو لوکو ماہ رمضان المبارک دور شوال المکرمس اندر
یس محنت تمو ماہ رمضان المبارکس اندر کر شوال المکرمس اندر گئی سو ختم تمن پہ تھو یاد فرمو کائنات کی امام صلی اللہ علیہ وسلم کم من سائل لیس لہ من صیامہ الا الظما والعطش فرمو کتہ روزدار تم یمن زن یہ روزداری سن حاصل گو نش تو پیاس بغیر کیز کہ تہد سا جوش خروش گو ختم شوال مکرم حسن کم من قائم لیس لہ من قیامہ الا السحر کتہ تم روز ماہ رمضان المبارکس اندر قیام کرن وی راتس بیداری کرن وی تراوی پڑھن وی تہجد پڑھن وی مگر تمن دت تم بیداری تم قیام دت تمن ونندر بغیر کہین اس پہ اس پہ غور و فکر کر رب العالمین منگو اے پاک پروردگار اس تہ سوئی سانن دلن مز تھاو سوئی جوش و خروش اس جوش و خروش اس اوس ماہ رمضان المبارکس اندر تم عبادت انجام دنک توفیق بلکہ تر اس تم عبادت اندر ہریر باقی ریتن اندر یہ عبادت اس انجام اس دیون ماہ رمضان المبارکس اندر اس تلاوت قرآن پرسوز ماحول اس سرسی بستی بستی اندر پروزگارا سوئی ماحول دس قائم کرنک توفیق پروزگارا اس تہ تقواس تحت زندگی گزارنک توفیق بارک اللہ لنا ولکم بالقرآن العظیم ونفعنا وإیاکم بالآیات وذکر الحکیم انہ تعالی جواد کریم ملک بر رب رؤوف رحیم علی عظیم إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اگر بو تہی پرس جواب شنجن کہ جمعہ دو سا یہی تعداد آسن ماہ رمضان المبارکس اندر کن تت اندر واضح فرق آمس اگر واضح فرق آمس تت اندر اگر تس مز کمی گمس اللہ تعالیٰ سنز بارگاہ اندر گسو اس توبہ کریں اس گسو مغفرت منگن پنن گنہن اس گسو اللہ تعالیٰ سے منگن اے پاک پروردگار اس تہ اس کر استطاعت پود اس کر استعداد پود کہ اس گسو برابر تتھے پاٹھ پن زندگی گزارن اس پاٹھ اس گزارن اس ماہ رمضان المبارکس اندر اس بڑ حسرت کت اس بڑ منافقانہ رویہ کہ سون سو جذبہ سون سو جوش تو خروش یہ گو ختم ماہ رمضان المبارکس اندر رب العالمین اس منگو اے پاک پروردگار اس چنس دربار اندر آمت سیاہ کار گنہ گار از کر سان گنہن مغفرت پروردگار آمین کرن والن ہند رشتہ دار امواتن تر مغفرت پروردگار میس باب صبس تر مغفرت اے پاک پروردگار تمن تر مغفرت یمن پاک کل مغفرت دعا منگنس کان چھ پروردگار اس واریہ حاجات تھمت چنس دربار اندر پروردگار سوئی سوری جائز حاجات کر روا پروردگار مسلمان چھ پریشان پروردگار مسلمان چھ ہمو تو غم ولمت پروردگار سن سانی پریشانی سن ہم تو غم کر دور اے پاک پروردگار اس قرآن و سنت تحت زندگی گزارن توفیق رب العالمین مرنکس دمس تا تھا اسہ پن فرما بردار پروردگار اس بنا پن عبادت گزار پروردگار پن عبادت گزار بناو پروردگار اس مجھ غفلت سانے ذریعے اس مجھ پن ذریعے غفلت کرن یہ حض یہ توفیق بلکہ دہ توفیق اس گسو یہ غفلت تراون غفلت چادر گسو اس تھوت تلن اور اس گسو اس گس گسو
قرآن سنت گھس امن پیرا بن پروردگارا اس سوال دعا کورمت رب العالمین سے پانس پتہ تم کیا چانس دربارس من حاجت پروردگارا تہن ساری جائز حاجات کر روا سی ساری جائز حاجات کر روا یہ کتاب اخت ناؤ مفردات من احادیث صحیح للاطفال یہ درسگاہ ہند خاطر لکٹن بچن ہند خاطر یہ حدیث کتاب یہ ورن حصن من اور یت من ترتیب وار آمت یہ احادیث مبارک تھونا یم زن دلفظی سہ لفظی چہار لفظی تو پانچ لفظی پانچن لفظن ہند احادیث مبارک ثتجی ثتجی حدیث ہر اکس حصس من آمت یہ زن اردو ترجم آمت کر ات سن ات انگریزس اندر ترجم آمت کر اور بیش بیاکھ چیز ات خصوصیت یم تہ احادیث مبارک ات اندر تم صرف اخلاق و آدابن متعلق کیاز یم زن بچہ سن بد اخلاق بنیمت اس کوشش کرمت کہ یہ میسیج گھس تم تا واتن حدیث مبارکن ہند ذریعہ تم گھس با اخلاق بنن اور تمہ غرض خاطر یہ کتاب جس میں تشکیل اور خاص کر یت من متفق علی حدیث مبارک ام پتن حدیث یم زن بخاری اندر یا یم زن مسلم شریف اندر اس لیے گھس تھی زانن کہ یہ کتاب کچھ اہمیت حامل تو یت انتظامیہ تھومت حض صرف تم وچو یمک کاغذ تہ اور یمک ٹائٹل تہ کیا کم انداز کس یہ سا آمت یہ شائع کر اور تمہ حساب یت حدیق تیوت کہ یت صرف پانچہ روپیے میں صرف وہی کتاب انم لہذا نبر کن آن یمس یہ نیون آن بچن ہند خطر سنی تو رب العالمس منگو اللہ من نصر دین محمد صلی اللہ علیہ وسلم وجعلنا منہم وحزل من خزل دین محمد صلی اللہ علیہ وسلم ولا تجلنا منہم تعذروا عباد اللہ رحمکم اللہ ان اللہ یأمر بالعدل والاحسان وایتاء ذی القربى وینہى عن الفحشاء والمنکر والبغی یعظکم لعلکم تذکرون ولذکر اللہ اکبر واللہ یعلم ما تصنعون وچ وسکر